سُہ ؤنِو نا تُہۍ تہِ۔ وۄنۍ دَپَس آگ میٛانیو، بہٕ کوٚت گژھے آگ میٛانیو؟ ہے، تی چھو حضرت زہرا سٕنٛز، ہے بُزرگو، أتھی ؤنِو مگر ؤنِو، اَتھِ آم نہٕ کینٛہہ، گوس گُمراہ، اَتھِ آم نہٕ کینٛہہ۔ مےٚ چھُنہ تُہنٛدٮ۪ن دِلن ہٕنٛز پتہ۔ تھپھ کُس کرن ییٚتہِ؟ تھپھ چھم چٲنِس دامانس امان۔ ؤنِوس، ؤنِوس۔ اے سانہِ پیغمبر، أسۍ I ژےٚ تسلی دِنہِ، تِکیٛازِ ژٕ چھُکھ آز دۄکھٕ لد۔ ژٕ چھُکھ آز دۄکھٕ لد۔ وُنہِ ٲسِو نا بوزان؟ تٔمِس کوٗر، یہِ چھۄکہٕ لد کٔمۍ کٔر؟ یا مولا علی علیہ السلام بیان کران، دپان، ییٚلہِ نزدیٖک اوس حضرت پیغمبر اکرم نازنیٖن سُنٛد وفات، بہٕ گوس تسٕنٛدِس خدمتس منٛز۔ اتہِ وُچھُم ٹوٹھ نبی ودان۔ مےٚ دوٚپمس، آگہٕ تُہۍ کیٛازِ ودان؟ دوٚپُن، یا علی، اکھ چھُم پٮ۪وان یاد، ژےٚ لایی ابن ملجم ضرب۔ تہٕ امہِ پتہٕ کوٚرُن زیادے گِریہ۔ مےٚ دوٚپُس، بیٚیہِ کیٛازِ چھُو ودان؟ تُہۍ چھِوا ما تیار ونان؟ یا علی، زہرا سٕنٛز چپاتھ چھم یاد۔ ہاے، ہاے۔ یہِ چھُ یاد پٮ۪وان، ییٚلہِ تپنجہِ لایَن میٲنۍ کورِ۔ ہے، وُنہِ چھُ تپنجہِ لایَن، مگر کورِ مول چھُ ودان کورِ ہٕنٛدِ امان۔ تتھ چھُ وجہ یی، ییٚلہِ جناب زہراہس تپنجہِ لویُکھ، علماء ونان جناب زہرا گٔے پتھر، امہِ پتہٕ پھیٖر باب سٕنٛدِ قبرِ کُن، صدا دیُتُن، بابا! اے، یِم ہا چھِ تِمے رۄخسار، یِمن رۄخسارن ژٕ بوسہٕ اوسُکھ دِوان۔ یہِ جوانی میٲنۍ لٔگۍ۔ مگر دم پھٕٹۍ چھُو۔ یِتھ کٔنۍ بہٕ چھُس یَدان، تُہۍ گٔژھِو وَدٕنۍ، تِتھ کٔنۍ چھُو نہٕ وَدان۔ دم پھٕٹۍ چھُو۔ نہ، آواز دِیِو وَدنَس۔ اگر کٲنٛسہِ موج مَرِ، سُہ وَدِ یِتھ کٔنۍ۔ نہ، ترٛیٚیِم چھَم جناب زہرا سُنٛد۔ سُہ کَتٮ۪ن ییٚمِس موج آسہِ گُزریمٕژ۔ اگر کٲنٛسہِ موج مَرِ، سُہ وَدِ دم پھٕٹِتھ۔ بَڑِ، بَڑِ، بَڑِ۔ جناب زہران ییٚلہِ قبرِ کُن نظر کٔر، بس مۄکلووُن مجلس۔ دوٚپنس، یَس مول راوان، اصلی چھا ونان مالہِ میون۔ مجلس منٛز ہاے، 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 ہاے۔ جناب زہرا سٕنٛز مُصیبت یاد آے، ژےٚ پتہٕ زندگی وبال گٔے۔ ہاے، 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 ہاے۔ یا حسین۔ ہاے۔ بہٕ چھَسَے پہلو۔ اعتبار پنُن۔ 18 وُہرِچ کوٗر ونیا مےٚ گٔے زندگی زندان۔ حضرت زہرا سٕنٛز دِتری وَنہٕ بیٚیہِ۔ مگر گۄڈٕ وَن جوانن اکھ جملہٕ۔ ییٚلہِ وۄنۍ جناب زہرا گرٕ آیہِ نا، یہِ اَتھٕ چھُس أتھۍ بُتھِس۔ ہاے ہاے۔ جناب تپان چھُ لٲگِتھ۔ اتھ گرس منٛز چھےٚ فضا آمٕژ جناب زہرا ودان۔ ہاے۔ شاید دوٚپُس، بادشاہ بٲے، ژٕ کیٛازِ ودان؟ تُہۍ ہا پرٛٲرۍزیو، یا چھُ جوانن تہِ مےٚ۔ جناب زہران کیٛاہ کوٚر؟ ونان، کہا زہرا نے فضا سے یہ روتے ہوئے۔ کہا زہرا نے فضا سے یہ روتے ہوئے۔ کیا ووٚنُس؟ فضا، حسن نے دیکھا ہے مجھے تماچا کھاتے ہوئے۔ گرٕ بار میون لٔگِو۔ حضرت زہرا روٗزۍ راضی۔ فضا، حسن نے دیکھا ہے مجھے۔ آ، مےٚ چھِ یہِ برٛونٛہہ گژھان۔ پیغمبر بابا۔ خبر ودن وول کریا برداشت۔ بس چھۄکہٕ لد گٔے سٲری۔ آز شیہلوو دِل اَکہِ وَرِ۔ آز شیہلوو دِل۔ امام حسین روٗزنو راضی۔ انشاءاللہ۔ آہ درد دِلو۔ خدایا، یِمن ماجہِ گُزریمژٕ، تِہنٛزٕ قبرٕ کر پُرنوٗر۔ آیت اللہ وحید خراسانی ونان، اگر چٲنِس دوستس کٲنٛسہِ موج راے، موج گژھٮ۪س ییٚمہِ دُنیا، پتہٕ ودکھ ژٕ۔ دوٚپُن، یہِ کری نا ژےٚ دُعا؟ کیٛاہ دَپی؟ ہے، میانہِ ماجہِ ووٚدُن۔ دوٚپُن، یہِ گوٚو دوس چون۔ ییٚلہِ ژٕ حسین نہِ دٮ۪دِ وَنان۔ حسین کیٛاہ دَپی؟ ؤنِو۔ دَپی، ہے دوستا، میانہِ ماجہِ ووٚدُن۔ ژےٚ کری دُعا امام حسین۔ ہے، تۄہہِ چھُو نا ضوٚرَتھ امام حسین دُعا؟ تۄہہِ چھُو نا ضوٚرَتھ امام حسین؟ خدایا، یِم ماجہِ زِندَے، میانہِ ماجہِ سان تِہُنٛد سایہِ۔ کورٮ۪ن چھُنا مٲلۍ امان آسان؟ مالہِ میون۔ ژٕ وَن تہٕ بہٕ کوٚت گژھٕ؟ بس۔ تۄہہِ لَگُن زُو میون۔ پتہٕ ٲس قبرِ پٮ۪ٹھ گژھان واپس تہٕ ودان۔ نہ، تیٚلہِ کر حضرت زہرا سۭتۍ، یہِ حض چھُنہ زِندٕ، تیٚلہِ کر حضرت زہرا سۭتۍ۔ یِتھَے کٔنۍ ؤنِو نا ودان ودان۔ مالِنۍ صبر کر، جوانی وندے پنٕنۍ اتھ۔ دُنیا یِمن قرآن خوان ٲسۍ تِم دَپان جناب۔ ژٕ پانہٕ گوٚو۔ زندگی۔ توے چھِ ونان بابا، اے ژےٚ دَپیوتھ ژٕ بہٕ کرو جلدی ملاقات۔ اے بابا، مےٚ نِتا جلدی پانس نِش۔ صبر کٔرۍزیو۔ برونٛہہ ییٚلہِ اَسہِ کٲنٛسہِ دۄکھ یی ہا نا پیش، خصوٗصاً ییٚلہِ موج ٲس راوان، پتہٕ آسہٕ یِم کورِ کیٛاہ کران؟ دۄکھٕ دَجہِ گنٛڈان کلس۔ ہاے ہاے۔ یِم آسہٕ زٕ علامت، بعضے اوس سرس دگ تہِ کران، بعضے ٲس علامت دۄکھٕ لدن ہٕنٛز۔ ژھۄپہٕ کٔرۍ زِ مےٚ دِ یہِ وننہٕ۔ دپان جناب زہران تہِ گوٚنٛڈ سر۔ دۄکھٕ دٔج گوٚنٛڈ۔ جناب اورٕ ؤنِو، تُہۍ ؤنِوا ڈاے رٮ۪تہٕ؟ مُژرُن نہٕ زانٛہہ۔ تُہۍ ؤنِو، یوٚتام ووت نزدیٖک قضا۔ یوٚتام ووت۔ اجازت دِیہِ قضا تس۔ یہِ دۄکھٕ دٔج مُژرن۔ یا اتھ چھُ یہِ معنی، یعنی یِمن ڈاین رٮ۪تن صرف وۄدُن۔ بابو، تنگ کٔرۍزٮ۪م۔ بس مۄکلیو وقت۔ اکھ کوٚرہم منع ودنس، بڑِ بڑِ آہ کڑنس، روچھ روٗدِم ہر کال۔ آے نا تِم ہمساے۔ یا مولا، أمِس ؤنِو یاوت راتس۔ یہِ چھُو تُہۍ بوزان علماء نِش، نہ پوٗرٕ ٲسِو یہِ جملہٕ پران۔ جناب زہران دوٚپُس، یِمن دپ تہٕ وۄنۍ چھَس بہٕ کٔژَن تام دۄہن۔ یہِ چھِ قیامت۔ مےٚ چھِ زندگی وۄنۍ مۄختصر۔ دوٚپُکھ، مےٚ دِیِو نہ ودنہٕ تہِ وۄنۍ۔ پتہٕ ٲس حسنینن سۭتۍ تُلان، بابس ٲس قبرِ پٮ۪ٹھ گژھان تہٕ ودان۔ ودان کیٛاہ؟ حالانکہ تُہُنٛد دِل، میون دِل تہِ وَنہِ ییٚمِس نہٕ وَنو، بس وۄنۍ گژھِ یہِ۔ بابو! نتہٕ بلاے تِمن کورٮ۪ن، یِمن نہٕ روزن ماجہِ ہِنٛدۍ دِل۔ خۄدایا، پرٛٮ۪تھ کورِ، سانٮ۪ن کورٮ۪ن سان تھاو ماجہِ ہِنٛدۍ سایہِ۔ ووتُس ییٚلہِ جناب زہرا سٕنٛدِ بیمار پانو اے جوانی میٲنۍ۔ ووتُس ییٚلہِ وقتِ نزع وٕچھ نا کیُتھ ؤنِو۔ اننووُن نا دِتھ شیر۔ یہِ چھُم پانہٕ امام حسین ذاکر۔ روٗزِو نا أتھی استاد۔ آ شُرٮ۪ن واو پیٚیو کرو۔ امام حسین قبرِ منٛز لرِ لرِ پھیرٕ یاشا۔ اننووُن نا دِتھ۔ وۄنۍ چھُ پرُن مرثی مصرٕ تۄہہِ، پژھ خٲنِل چھِ مےٚ کرٕنۍ۔ ییٚلہِ ناد دِتھ اوٚنُن مولا، اَتہِ چھِ فاطمہ زہرا ودان۔ دوٚپنَس، یا علی، میون ما چھُے کانٛہہ ملال؟ مےٚ ما کوٚرمَے زانٛہہ دِل تنگ؟ مولا چھُ جۄیہِ جۄیہِ اوش وسان۔ یا زہرا، یہِ کیٛاہ چھَکھ وَنان؟ پَتہٕ ووٚننَس جملہٕ، ہیٚکِو بوٗزِتھ؟ گۄڈٕ کۄس وٲنٛسٕے کٔڑِتھ ژےٚ مےٚ سۭتۍ؟ جناب زہرا چھَس وَنان، مےٚ چھُکھ رٲضی؟ یا زہرا، آ، بہٕ چھُسے رٲضی، بہٕ چھُسے رٲضی۔ دوٚپنَس، تیٚلہِ شیہلاو ژٕ میون دِل۔ مولا چھُس وٕچھان، دَپان چھُ، یا زہرا، کیٛاہ چھُم کَرُن؟ کیٛاہ چھُم کَرُن؟ مِصرٕ چھُ تۄہہِ وَنُن، چھُنہ؟ دٔلیٖل چھو حضرت زہرا سٕنٛز۔ اَمہِ مِصرٕ چھُ وۄنۍ ذٲکِر تُہۍ۔ بہٕ وٕچھٕ تُہۍ کیُتھ ذٲکِری کٔرِو۔ جناب زہرا چھِس وَنان، بہٕ وَدنٲوٕس کٕم تَن۔ ژٕ شیہلاوکھ میون دِل۔ یا زہرا، کیٛاہ چھُم کَرُن؟ دوٚپنَس، وصیتا کر۔ کرو۔ یُس پَرِ، یہِ کَرِ یہِ مِصرٕ پانَے آز ہدیہِ فاطمہ زہرا۔ شُرٮ۪ن ہٕنٛز فِکِر چھَم یا شاہ۔ آسہِ دُعا۔